تعلیٖم چھَنہٕ ضروٗری مولوی بننہٕ خٲطرٕ کینٛہہ، اِمام بننہٕ خٲطرٕ کینٛہہ، مُفتی بننہٕ خٲطرٕ کینٛہہ، مُقرر بننہٕ خٲطرٕ کینٛہہ۔ دیٖنی تعلیٖم پرُن چھُ مُسلمانن پٮ۪ٹھ فرض، اَمہِ غرضہٕ خٲطرٕ کہِ اکھ کرِ یہِ اللہ تعالیٰ سٕنٛدۍ حقوٗق بہتر طریٖقس منٛز ادا، بیٚیہِ کرِ یہِ دُنیٲوی لُکن ہٕنٛدۍ حقوٗق تہِ بہتر طریٖقس منٛز ادا۔ بذاتِ خود بنہِ ییٚمہِ سماجُک بہتر اِنسان اور أمۍ سُنٛد آخرت گژھِ بہتر۔ دیٖنی تعلیٖم چھُ یہِ مقصد۔ لیکن اَسہِ چھُ سمجھمُت شاید پرِ قرآن مجیٖد سُے یُس مولوی بنہِ۔ ییٚلہِ نوجوانس خانٛدر کرو، أمِس چھَنہٕ پَیی آسان مےٚ کِتھ پٲٹھۍ چھُ خانٛدارِ سۭتۍ زِندگی گُزارٕنۍ۔ ییٚلہِ کورِ خانٛدر کرو، أمِس چھَنہٕ پَیی آسان مےٚ کۄس تعلیٖم چھِ پنٕنہِ مذہبن دِژمٕژ۔ یہِ چھُ مذہبی تعلیٖم نِش بِلکُل کورٕ آسان۔ اور پتہٕ چھِ شکایت أسی کران، بچہٕ ہسا گوٚو نشُک عٲدی۔ ییٚلہِ یہِ اَتھٕ منٛز نیران چھُ، پتہٕ چھُ مول موج دِوان بارو افسوس، میٲنِس بچس کیٛاہ گوٚو، یہِ بنیو نافرمان، یہِ بنیو نشیڑی، یہِ بنیو شراب، یہِ بنیو بدکردٲرۍ، یہِ چھُ رشوت کھٮ۪وان۔ اور جاتے جاتے جب یہ تھانے میں، جیل کے اندر بند ہو جاتا ہے، رشوت کی وجہ سے، شراب کی وجہ سے، نشہ کی وجہ سے، بدکاری کی وجہ سے، ظلم کی وجہ سے، قتل کی وجہ سے، پتہٕ چھُ مول موج پتہٕ افسوس ونان، ہائے اس کو کیا ہو گیا؟ مگر ییٚمہِ ساتہٕ أمِس بچس صحیح لائن دِنُک وقت اوس، تَمہِ ساتہٕ کٔر مٲلۍ غفلت۔ ییٚمہِ ساتہٕ أمِس بچس دیٖنی تعلیٖم، اخلٲقی تعلیٖم، تربیت گاہس منٛز دِنُک موقعہٕ اوس، اس وقت ہم نے کوئی توجہ نہیں دیا۔ تَمہِ ساتہٕ دِژ اَسہِ ترجیح دُنیٲوی تعلیٖم۔ تَمہِ ساتہٕ کٔر اَسہِ دور دور، میٲنِس بچس گژھِ ڈِویژن آسُن۔ أمِس چھُ نیٖٹ ایگزام، نیٖٹ ایگزامس چھِ تیٖژاہ اہمیت وٕنکیٚس حض لٔجمٕژ۔ ہر کوئی ماں باپ اپنے بچوں پر اتنا پریشر، اتنا پریشر، اتنا پریشر، واریاہ بچہِ گٔے وۄنۍ ڈپریشنٕکۍ شِکار۔ خبر کۭتیاہ بچی تہٕ بچہِ گٔے ڈپریشنٕکۍ شِکار۔ کیٛازِ نیٖٹس لگٲیِکھ زورٕ جبر، أمِس چھَنہٕ تیٲری، کَرِ کیٛاہ؟ یہِ چھُ کِتاب مُتعلِق چھُنہٕ یادٕے۔ أمِس چھُنہٕ فِکر کران بہٕ کیٛاہ وَنہٕ، بہٕ کیٛاہ پَرٕ۔ اَکھ یہِ ڈپریشن شِکار، بیٚیہِ زَن ڈاکٹرن، پھِر زَن باقین جاین۔ ییٖژاہ اہمیت بجے وۄنۍ صرف نیٖٹ۔ بہٕ چھُس نہٕ نیٖٹس مُخٲلِف، کرو جو مرضی، تاجر بنٲیِو، ڈاکٹر بنٲیِو، جو بناؤ۔ لیکن یاد رکھو، اگر اپنے بچے کو با اخلاق بنانا ہے، با کردار بنانا ہے، نشے اور شراب اور عیاشی اور نافرمانی سے بچانا ہے، اگر بچے کو سماج میں بہترین انسان بنانا ہے، تو مصطفیٰ کی درسگاہ میں داخلہ کرنا ہی پڑے گا آپ کو۔ اور أسۍ چھِ یہِ تہِ وَنان، تُہۍ ترٛٲیِو بچہِ مدرسن منٛز 24 گٲنٛٹہٕ، وہ بھی نہیں۔ تحریک فیض الاولیاء چھِ اَوَے کوٗشِش کران ہر جایہِ، ہر محلس، ہر گامس اندر درسگاہ کھڑا کرُن۔ یہِ چھِ سٲنۍ اکھ کوٗشِش۔ أسۍ چھِنہٕ تۄہہِ تَتھ چارجِز، أسۍ چھِنہٕ تۄہہِ پونٛسہٕ منٛگان، أسۍ چھِنہٕ کانٛہہ دَپان۔ أسۍ چھِ دَپان تۄہہِ گامَن منٛزٕے کٔرۍ تو درسگاہ پَنٕنۍ کھڑا، ییٚتہِ تُہۍ 8 8، 9 9 گٲنٛٹہٕ دِوان چھِو بَچَس سکوٗل منٛز، آدھا اور ایک گھنٹہ اس کو اچھا انسان بنانے کے لیے درسگاہ میں بٹھاؤ۔ لیکن ؤنِو کۭژاہ اہمیت چھِ اَتھ دِوان؟ تُہۍ چھِوا مےٚ کُن؟ بہٕ ما غلط وَنان کینٛہہ؟ اَتھ کۭژاہ اہمیت چھِ أسۍ دِوان، یہ آپ سب سمجھتے ہیں۔ وَدان چھِ أسۍ پَتہٕ واریاہ۔ بارو چھِ مٲلۍ ماجہِ واریاہ پَتہٕ یِوان، واے خۄدایا، بَچَن کیٛاہ گوٚو، بٔچی کیٛاہ گوٚو؟ لیکن اَتھ چھُ بیان مثال، بَچہٕ چھُ موٗر، یہِ کُن یہِ پھِرمُت۔ جب یہ موٹا ہو جائے گا، پھر اس کو موڑنا بڑا مشکل ہو جاتا ہے۔ ییٚلہِ یہِ موٚنٛڈ بنیو، اس کے بعد آپ اس کو تربیت کے راستے پہ، ہدایت کے راستے پہ لانا بڑا دشوار ہوگا۔ تہٕ بہٕ اوسُس محبت کہِ حوالہٕ عرض کران گۄڈٕنٮ۪تھ، اللہ تعالیٰ کیٛاہ وۄنۍ فرماوان، کٔژ چیٖز برونٛہہ کُن ترٛاوان؟ جواب دِیِو مےٚ سٲری تُہۍ، اگر بیدٲری سان بوزان چھِو کَتھ۔ کٔژ چیٖز؟ ٲٹھن سۭتۍ تہِ کٔرِو محبت۔ لیکن یہ یاد رکھو، بچن سۭتۍ چھُنہٕ یہِ محبت یِہُنٛد دُنیا کرِ صاف۔ بچن سۭتۍ چھُ حقیٖقی مٲلِس ماجہِ ہُنٛد محبت، یہِ بہتر اِنسان بناوُن۔ اَوَے ووٚن بُزرگو، دوٚپُکھ، یتیٖم چھُنہٕ سُہ ییٚمِس مول مول۔ شرعی طور آو یہِ ماننہٕ یتیٖم، ہے یتیٖم ہسا گوٚو بچہِ۔ أمِس ووت مٲلۍ سُنٛد سایہِ، بیٚیہِ چھُ شرعی یتیٖم یِوان ییٚمِس مول مَرِ۔ موج اگر مَرِ، اللہ تعالیٰ کٔرِنۍ سارنٕے رحم، مَرُن چھُ سارنٕے۔ بچہِ چھُنہٕ یتیٖم یِوان ماننہٕ کینٛہہ، کیٛازِ تٔمِس چھُ پَنُن سرپرست دیُن، یُس أمِس پرورش کرِ۔ ماجٮ۪ن پٮ۪ٹھ چھَنہٕ آسان بچن ہٕنٛز پرورش ہٕنٛز ذِمہٕ دٲری، یہِ کٔمِس پٮ۪ٹھ چھِ آسان؟ تہٕ وۄنۍ گوٚو تَتھ تہِ اُلٹَے، مول اَندَر، خانٛدارِنۍ نٮ۪بَر، تہٕ اَسہِ کوٚر سٲرسٕے اُلٹَے۔ یوٚتام نہٕ اَسہِ سۭتۍ ہر معاملس منٛز اُلٹے وۄنۍ گژھان چھُ۔ بہرحال، یتیٖم کیٛاہ ووٚن بُزرگو؟ فرمووُکھ، یتیٖم وَنو نہٕ تٔمِس، ییٚمِس مول موٗدمُت۔ آ، وقتی طور واتہِ أمِس سختی، رۄپَے بَنٮ۪س نہٕ ٹایمَس پٮ۪ٹھ، کھٮ۪ن چٮ۪ن کٮ۪ن معاملَن منٛز گژھٮ۪س مُشکِل، پرورشہِ منٛز گژھٮ۪س مُشکِل، مگر یہِ مُشکِل چھُ أمِس عارضی۔ یہِ چھُ دُنیاہَس منٛز، أمِس کٔژ ؤری چھِ عُمر، یہِ چھَنہٕ پَتہ۔ یہِ تکلیٖف أمِس ؤریَس روزِ یا تۄہہِ آسہِ مثال ووٚنمُت، مول چھُ کالہٕ مَران، صُبحَس چھُ نیٚچوٗ تہِ مَران۔ یہ ہوتا کہ نہیں ہوتا؟ مول چھُ مَران، منٛزٕ چھُ دَہ دۄہ گژھان، نیٚچوِس اچانک گژھان، وہ بھی مر جاتا ہے، بچہ نہ پھُٹا۔ گویا یُس یہِ دُنیاہُک یتیٖمی چھِ أکِس اِنسانَس، یہِ چھا عارضی کِنہٕ دٲیمی؟ شاباش۔ یہِ چھا عارضی؟ اَتھ پٮ۪ٹھ چھِو سٲری تۄہہِ یقیٖن تھاوان۔ اور یِم نہٕ تھاوان، تِمن تہِ چھُ مانُن۔ کیٛازِ دُنیاہُک تکلیٖف چھُنہٕ دٲیمی روزان کٲنٛسے، یہِ چھُ مانُن۔ اَوَے آو وَننہٕ، یُس یتیٖم سپدیو ظٲہری طور، یہِ چھُ عارضی یتیٖم۔ أمِس چھُ عارضی تکلیٖف۔ مگر یُس ٲخرت خٲطرٕ مُجرِم بنیو، ٲخرتُک مُجرِم، ؤنِو، تَتیُک تکلیٖف چھا زیوٗٹھ کِنہٕ ییٚتیُک تکلیٖف چھُ زیوٗٹھ؟ نبی فرمان والے، 50,000 سنة، قیامتُک اَکے دۄہ چھُ دُنیاہکٮ۪ن۔ ہاں، میں قرآن سنا رہا ہوں، آپ جواب نہیں دے رہے ہیں۔ دُنیاہکٮ۪ن؟ یہ قرآن میں سنا رہا ہوں، 50,000 سنة۔ قیامتُک اکھ دۄہ چھُ دُنیاہکٮ۪ن 50,000 ؤرین برابر۔ کوئی چھوٹی بات نہیں، معمولی نہیں ہے میرے دوستو۔ اسلامس گٔے وۄنۍ 1746 ؤری چھُ آز چلان۔ ہجرت۔ اے ہُم 10 ؤری دوران کٔژ گٔے؟ 18 شریف۔ اے 1700۔ اسلامس گٔے وۄنۍ 1700، یعنی 1096 ؤری چھِ چلان۔ 1000۔ قیامتُک اکھ دۄہ، تھوڑا دِیِو أکِس سیکنڈس دباو دٮ۪ماغس، سٔمِو، سوٗنٛچِو تھوڑا بہت۔ میٲنۍ جوان، میٲنۍ احباب سٲری۔ سٲرسٕے اسلامس گٔے وۄنۍ، اور آدم سٕنٛدِ زمانہٕ پٮ۪ٹھ ییٚلہِ حساب لگاوان چھِ، 8-10 ساس ؤری چھِ گٔمٕتۍ۔ حضرت آدم ییٚلہِ پٮ۪ٹھ دُنیاہس آو، 8-10 ہزار سال۔ لیکن قیامتُک اکھ دۄہ، سٲری دِن مےٚ جواب۔ 1000 نہٕ وَنان بہٕ کینٛہہ، 2000 نہٕ وَنان بہٕ کینٛہہ، 3000 نہٕ کینٛہہ، 50۔ آپ میرے دوستو، قرآن سنو، یہ رب کا کلام میں تمہیں سنا رہا ہوں۔ کہاں ایک دن، کہاں دنیا کے 50,000 سال، اور کہاں قیامت کا صرف ایک دن۔ یُس وۄنۍ قیامت کِس اَتھ أکِس دۄہَس منٛز عذابَس پھسیو، تَس زَن دِیِو جواب، اَصلی یتیٖم چھا وۄنۍ سُے کِنہٕ ییٚتیُک یتیٖم چھُ؟ تھوڑا دِیِو دٮ۪ماغَس اَتھ غور، اَتھ کیُتھ کَتھ مےٚ پَرِ۔ اَوَے کوٚر مےٚ عرض، بَچَس سۭتۍ چھُنہٕ یہِ محبت تیٚلہِ کٔمِس؟ قۭمتی گاڑِ۔ یہ تمہارا دنیاوی فرض۔ اس وقت میں سے مال تھی، بچے کو آرام کرا، کوئی بات نہیں، ٹھیک ہے، اس کے آرام سے مکان بناؤ، گاڑی رکھو، موبائل دے دو، جائز طریقے سے اس کی خدمت کرو، اگر آپ کے پاس حلال مال ہے۔ کرن، وہ سب کے لیے ہلاکت ہے۔ مےٚ ووٚن، اگر جٲیز طریٖقہٕ مال آسہِ، بچس قۭمتی چیٖز دیُن چھُنہٕ شریٖف بنان، اچھی بات ہے، حق ہے آپ کا۔ لیکن میٛانیو عزیٖزو، میٛانیو بُزرگو، ؤنِو وۄنۍ دُنیاہُک پرٛٮ۪تھ کانٛہہ چیٖز چھا وۄنۍ عارضی؟ لیکن یُس وۄنۍ یتیٖم گوٚو، بُزرگو ووٚن، یتیٖم چھُنہٕ سُہ کینٛہہ ییٚمِس مول مَرِ۔ آے تیٚلہِ کیٛاہ دوٚپُکھ بُزرگو؟ سُے ییٚمِس نہٕ صحیح تربیت مول ہیٚکہِ کٔرِتھ۔ مول ٲسِتھ، بین اولاد روٗد کینٛہہ، کَرٮ۪س نہٕ تربیت صحیح کینٛہہ، لاگٮ۪س نہٕ صحیح وَتہِ پٮ۪ٹھ کینٛہہ۔ بُزرگو ووٚن، اصلی یتیٖم چھُ یِہوٚے۔ کیٛازِ یہِ گوٚو اصل قیامتہٕ خٲطرٕ یتیٖم، ییٚمِچ پریشٲنی أمِس واریاہ بھیٖڑ چھِ، واریاہ بھیٖڑ چھِ تہٕ واریاہ مُشکِل چھِ۔ وۄنۍ کیٛاہ چھُ محبت رسول؟ توجہ فرمٲیِو مےٚ۔ وۄنۍ کیٛاہ چھُ محبت رسول؟ وۄنۍ کیٛاہ ووٚنُکھ؟ ٲٹھن چیٖزن پٮ۪ٹھ دِیِو ترجیح، کٔژن؟ ترٛٮ۪ن۔ ترٛٮ۪ن پٮ۪ٹھ تہِ دِیِو ٲٹھن ترجیح۔ اگر ترجیح دِژوٕ ٲٹھن، ترٛٮ۪ن پٮ۪ٹھ۔ اور جو ہم دیکھ رہے ہیں، اس سے بڑا عذاب کیا آ سکتا ہے؟ روٗد بنٛد گژھُن، یہِ چھُ لۄکُٹ عذاب۔ ییٚمِس بچہِ نافرمان درٛاو، ییٚمۍ موج ژھٕنۍ قتل کٔرِتھ، یہِ چھا عذاب کِنہٕ یہِ چھُ بیٚیہِ کینٛہہ؟ تَلہٕ مےٚ دِیِو جواب یہِ۔ ییٚمِس آفیسرس نیٚچوٗ نشیڑی بنیو، جواب نہیں دے رہا۔ یُس مول 2-2 لچھ رۄپیہِ چھُ تنخواہ دِوان، لیکن شامس چھُ اورٕ واتان، اَتہِ چھُ وَنان، اَکہِ اَتھِ چھَس خانٛداری وَدان، بیٚیہِ چھُس خانٛدار، کیٛاہ سا چھِ؟ مول نیٚچوٗ بنیو نشیڑی۔ لٔگِس کَتھ 4 لَچھ رۄپیہِ رٮ۪تَس آمدنی، بتاو، کُس سکوٗن چھُ گَرَس منٛز؟ 2 کَرورَن، 3 کَرورَن ہُنٛد مکان چھُس بَنٲوِتھ، آرام چھُس، گاڑِ چھَس۔ کِنہٕ اَتہِ چھُ یہِ عذاب آسان کِنہٕ یہِ ؤنۍزیو تِمن تُہۍ، یِہِنٛدۍ بچہِ نشاوار بنے۔ یہِ ؤنۍزیو تِمن، یِہِنٛدۍ بچہِ منشیاتٕکۍ عٲدی گٔے۔ یہِ ؤنۍزیو تِمن، یِہِنٛدۍ بچہِ نشہٕ کٔرۍ کٔرۍ چھِ گنٛدٕ نالٮ۪ن منٛز پٮ۪وان۔ یہِ ؤنۍزیو تِمن تُہۍ، یِہِنٛدۍ نشہٕ کٔرۍ کٔرۍ بچہِ ڈاکوٗ بنے، ژوٗر بنے۔ یہِ ؤنۍزیو تِمن، یِمو پننہِ ماجہِ قتل، یِمن خاندانہِ پننیو نیٚچویو قتل کٔرۍ، یِمن نشیڑی بنے۔ اب بتاؤ، کیا یہ عذاب نہیں ہے؟ آپ جواب دیجیے مجھے، کیا یہ عذاب نہیں ہے؟ یہ عذاب ہم نے اپنے گھروں میں خود داخل کر دیا ہے۔ ییٚلہِ أسۍ کٔژَن دِژ تربیت؟ کٔژَن گۄڈٕ؟ ترٛٮ۪ن پٮ۪ٹھ۔ وۄنۍ کیٛاہ ووٚن نبی کریٖمن؟ بچن کٔرِو بہتریٖن تربیت۔ محبت رسولُک تقاضہٕ چھُ یِہوٚے، محبت نبیُک تقاضہٕ چھُ یِہوٚے۔ ییٚلہِ ژٕ پننِس نبیَس سۭتۍ چھُکھ محبت کران، تیٚلہِ گژھکھ ژٕ پننِس نبی سٕنٛدِ محبت خٲطرٕ پنٕنۍ بچہِ تہِ بناوُن عاشقانِ محمد رسول اللہ۔ تیٚلہِ گژھِ چٲنِس بچس تہِ رگہِ رگہِ منٛز بسُن محبت رسول کریم صلی اللہ علیہ وسلم۔ تیٚلہِ گژھکھ ژٕ تی پسند کرُن، یہِ پسند چھُ کران محمد رسول اللہ۔ ییٚلہِ ژےٚ محبت رسولُک دعویٰ چھُے، تیٚلہِ گژھِ چانہِ بچی سُے رنگ آسُن۔ اونچا، اونچا نہیں بول رہا، تھکے لگ رہے مجھے آپ۔ سبحان اللہ بولو اونچا۔ پورا مجمع ذرا پیار سے سبحان اللہ بولو۔ ییٚلہِ ژٕ بچن چھُکھ محبت کران، تیٚلہِ گژھِ چانٮ۪ن بچن تربیت حسنین آسٕنۍ۔ ییٚلہِ ژٕ بچن محبت چھُکھ کران، تیٚلہِ گژھِ چانہِ کورِ، چانہِ خاندانہِ، تیٚلہِ گژھِ اسلٲمی ماجہِ بیٚنہِ کورِ فاطمہ زہرا سُنٛد رنگ آسُن۔ تیٚلہِ گژھِ سُے رنگ آسُن۔ ییٚلہِ محبت أسۍ کتھ کرو۔ بیٛاکھ گوٚو، بہٕ ہسا کرے محبت کیٛاہ سۭتۍ؟ کامہِ کرے بہٕ محبت۔ یہِ چھا محبتُک تقاضہٕ؟ حضوٗرس وَنان محبت چھُ کیٛاہ سۭتۍ؟ کامہِ کرے یہوٗدٮ۪ن، کامہِ کرے نصرانٮ۪ن، کامہِ کرے ہندوٗدن۔ خانٛدر آسٮ۪م سُہ کرے ہُہٕنٛدِس طریٖقس۔ خانٛدر آسہِ مےٚ بچس، تتٮ۪تھ گژھِ نہٕ مےٚ نبی صٲبُن رنگ پسند کینٛہہ۔ تتہِ اگر سونچہٕ مُطابق دپو خانٛدر کر، تٔمِس چھُ عار ہیوٗ باسان یہِ۔ ہے، سماجس منٛز أنِم لُکھ پانہٕ، ییٚمۍ کوٚر سادٕ خانٛدر۔ یہ محبت ہے رسول اللہ کے ساتھ۔ پیمان بنٲیِو محبت رسول۔ ییٚلہِ نبی سُنٛد محبت، تیٚلہِ گژھِ اِنسانس وجوٗدس رنگ آسُن نبی سُنٛدُے، عیالس تہِ رنگ آسُن۔ شاباش، شاباش، شاباش۔ مجلسن تہِ رنگ آسُن نبی سُنٛدُے، غمس منٛز تہِ رنگ آسُن نبی سُنٛدُے۔